خۄدایا، یُس ژےٚ مال مےٚ عطا کوٚرُے، یہِ چھا چون مال؟ اگر اتھ پٮ۪ٹھ ژےٚ ڈٮ۪کس گیٖنۍ کھٔژٕے زکوٰۃ دِنہٕ وِزِ، اللہ تعالیٰ سُنٛد حق دِنہٕ وِزِ، فتکویٰ بہا جباہہم۔ یہِ بسکٹ، سۄنُک بسکٹ اور یہِ پونڈ، یہِ یی تٔژراونہٕ نارس منٛز، پتہٕ یی ژےٚ داغنہٕ پیشانی، چون ڈٮ۪کہٕ یی داغنہٕ۔ فتکویٰ بہا جباہہم وجنوبہم، چانہِ لڑکایہِ یِن داغنہٕ، وظہورہم، اور چون کمر یی داغنہٕ سختی سان۔ تُہۍ کٔرِو تصور، اگر انسان نارس منٛز صبح پٮ۪ٹھ شام تام اکھ چیٖز تھایہِ، پتہٕ انسان جسمس پٮ۪ٹھ لگایہِ، کوتاہ عذاب گژھِ۔ یہِ وننہٕ، فتکویٰ بہا جباہہم وجنوبہم وظہورہم ہذا ما کنزتم لانفسکم۔ یہِ ون پروردگار، یہِ عذابے چھُ مےٚ تہٕ چھُ کمہِ گۄناہن ہُنٛد سزا؟ پتہٕ فرمایس، ژےٚ اوسُے اللہ پاکس بہٕ آسان۔ کہِ اگر انسان وٕچھِ کٲنٛسہِ برونٛہہ کنہِ آو سٲیِل، تٔمۍ دیُتُس نہٕ کینٛہہ، حالانکہ سُہ اوس مالدار۔ یہِ چھُ دپان، کاش کہِ بہٕ آسہٕ ہا مالدار، بہٕ دِمہٕ ہا ہوٗت تہٕ یوٗت، وتن چھکراوٕ ہا رۄپیہِ۔ ہۄتھ ادارس دِمہٕ ہا یوٗت، یتھ ادارس دِمہٕ ہا یوٗت، ہُمِس غریٖبس دِمہٕ ہا یوٗت، ییٚمِس غریٖبس دِمہٕ ہا یوٗت، مسجد کرٕ ہا تعمیٖر۔ یہِ چھُ جذبہٕ اور اصل جذبہٕ چھُ یہِ۔ اور یِتھے کٔنۍ اوس یہِ صحابی، یہِ آو خدمتس منٛز، یِمن اوس ناو ثعلبہ بن حاطب۔ أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا كتب عليكم الصيام كما كتب على الذين من قبلكم لعلكم تتقون. أياما معدودات. وقال تعالى في موضع آخر: ومنهم من عاهد الله لئن آتانا من فضله لنصدقن ولنكونن من الصالحين. فلما آتاهم من فضله بخلوا به. صدق الله العظيم وصدق رسوله النبي الكريم ونحن على ذلك لمن الشاهدين والشاكرين والحمد لله رب العالمين. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم. بولنے کو جب وہ زبان دیتا ہے، بولنے کو جب وہ زبان دیتا ہے، پڑھنے کو پھر وہ قرآن دیتا ہے۔ بخشنے پہ آئے جب امت کے گناہوں کو، پھر امت کے گناہ گاروں کو رمضان دیتا ہے۔ قرآن کریمٕچ دۄن مقامن ہٕنٛز آیت کریمہ کٔر مےٚ تۄہہِ برونٛہہ کَنہِ تلاوت۔ اللہ پاک چھُ فرماوان، یا ایھا الذین آمنوا کتب علیکم الصیام۔ اے ایمان والیو، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، تۄہہِ پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، کما کتب علی الذین من قبلکم لعلکم تتقون۔ یِتھ کٔنۍ تۄہہِ برٛونٛہمٮ۪ن لوٗکن پٮ۪ٹھ آیہِ روزٕ فرض کرنہٕ، مقصد کیٛاہ چھُ؟ تاکہِ تُہۍ بٔنِو پرہیزگار۔ ایاما معدودات، پتہٕ فرموو برٛونٛہہ کُنتھ، یِم چھِ کینٛہہ دۄہ۔ کیٛاہ چھِ؟ یعنی زیادٕ چھُنہٕ یہِ، رٮ۪تھ چھُ یہِ۔ سمجھ آوا؟ راتھ ٲسۍ دَپان رمضان چھُ دٲخل گژھن وول، آز سپدیو مکمل راتھ اکھ عشرٕ۔ گویا کہ رمضان چھُ مختصر وقت اور اکھ رٮ۪تھ چھُ۔ روایتن منٛز چھُ یِوان کہ پیغمبر علیہ الصلوۃ والسلام فرمو، اگر رمضان امتس پتہ لگہِ امِچ اہمیت و فضیلت، فرموکھ امت کرِ دعا۔ کیٛاہ دعا کرِ؟ پروردگارا، یہِ ماہ مبارک گژھِ نہٕ أکسٕے رٮ۪تس آسُن کینٛہہ، کۭتِس کالس، دۄن رٮ۪تن حظ، ترٛٮ۪ن رٮ۪تن حظ، نہ، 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 بلکہ فرمو پوٗرٕ عمرِ گژھِ رمضان آسُن۔ کیٛاہ گژھِ آسُن؟ پوٗرٕ عمرِ گژھِ رمضان مبارک آسُن۔ امِچ کۭژاہ فضیلت چھِ، امِچ کۭژاہ اہمیت چھِ۔ اس لیے فرمو ایاما معدودات، تتھ منٛز تہِ فرمو پتہٕ چھوٗٹ، فمن کان منکم مریضا او علی سفر فعدۃ من ایام اخر۔ فرموکھ یُس تۄہہِ منٛز کانٛہہ بیمار آسہِ، کیٛاہ آسہِ؟ بیمار آسہِ، اچانک گوٚو بیمار اور اندیش چھُس یہِ کہِ عیٖد پتہٕ گژھِ یہِ ٹھیٖک تہِ انشاءاللہ، فرمووُکھ تٔمِس خٲطرٕ چھُ پتہٕ عیٖد پتہٕ تِمن دۄہن ہٕنٛز قضا لٲزمی۔ او علی سفر، یا کانٛہہ درٛاو سفرس، سفرس منٛز تہِ چھس گُنجٲیِش کہِ اگر انسان ویٚژھِ تہٕ روزٕ تھایہِ، اگر نہٕ انسان ویٚژھِ تہٕ دۄہلہِ کھاو روزِ، البتہ باقٕے ایامن منٛز دۄہلہِ کھٲیی منٛز چھِ تٔمِس قضا لازم کرٕنۍ۔ فمن كان منكم مريضا أو على سفر فعدة من أيام أخر وعلى الذين يطيقونه فدية طعام مسكين فمن تطوع خيرا فهو خير له۔ اکھ زمانہٕ اوس، تتھ منٛز اوس یہِ چھوٗٹ کہِ یُس انسان یہِ ہیٚکہِ روزٕ تھٲیِتھ، روزٕ دار روزِن، یُس نہٕ ہیٚکہِ روزٕ تھٲیِتھ، سُہ دِیِن پونٛسہٕ وونٛسہٕ تہٕ تٔمۍ سُنٛد روزٕ تہِ گژھِ ادا۔ لیکن پتہٕ بدلیو حُکم کہِ وۄنۍ چھُ روزٕ، وَأَن تَصُومُوا خَيْرٌ لَكُمْ۔ وۄنۍ چھُ روزٕ تھاونُے بہتر۔ کیٛاہ چھُ؟ وۄنۍ چھُ روزٕ تھاونُے بہترٕے یوت نہٕ کینٛہہ، بلکہِ لٲزم و ملزوم چیٖز چھُ، روزٕ تھاوُن چھُ ضروٗری۔ اس لیے فرمووُکھ ایام معدودات، یِم چھِ کینٛہہ دۄہ۔ روزن ہٕنٛز فرضیت خٲطرٕ چھُ کٲفی بخاری شریفُک سُہ واقعہ کہِ اکھ صحابی، اکھ شخص آو یُس نہٕ اوٚتام صحابی اوس کینٛہہ۔ سُہ آو خدمتس منٛز حضرت نبی اکرم صلی اللہ علیہ وسلم۔ تِمن اوس ناو ضمام ابن ثعلبہ۔ کیٛاہ اوس ناو؟ ضادٕ سۭتۍ، ضمام ابن ثعلبہ۔ آو حضرتن ہٕنٛدِس خدمتس منٛز۔ اور امہِ پتن ییٚمہِ ساتہٕ خدمتس منٛز آو، سوال کوٚرُن، افیکم ابن عبد المطلب، تۄہہِ منٛز کُس حض چھُ عبدالمطلب سُنٛد لڑکہٕ؟ عبدالمطلب سُنٛد چونکہ اوس عبداللہ نیٚچو، اور عبدالمطلب اوس کس؟ بٕڈِ بب پیغمبر علیہ الصلوۃ والسلام، اس لیے ٲس نسبت تِمن کُن کرنہٕ یِوان۔ تۄہہِ منٛز کُس چھُ عبدالمطلب سُنٛد لڑکہٕ؟ حضرت انس رضی اللہ عنہ بیان کران، وکان النبی صلی اللہ علیہ وسلم بین ظہرانی، کہ اتھ دوران ٲسۍ پیغمبر علیہ الصلوۃ والسلام اسہِ درمیان تشریف فرما۔ گۄڈٕ کوٚرُن معلوم کہِ کُس چھُ عبدالمطلب سُنٛد لڑکہٕ۔ یہِ اوس عقل مند۔ اور امہِ پتن ییٚمہِ ساتن نشاندہی کرنہٕ آیہِ کہِ یِم ہسا چھِ جناب نبی علیہ الصلوۃ والسلام، اور گٔے، سلام کٔرٕکھ نہٕ تمہِ وِزِ کینٛہہ، چونکہ ایمان وٲلۍ تہِ ٲسۍ نہٕ کینٛہہ، مسلمان تہِ ٲسۍ نہٕ کینٛہہ، اس لیے سلام کٔرٕکھ نہٕ کینٛہہ۔ فرمووُکھ، یابن عبد المطلب، عبدالمطلب سُنٛد لڑکا، انی سائل و مسیء فی المسألۃ، بہٕ کرہو تۄہہِ کینٛہہ سوال۔ کیٛاہ کرہو؟ کینٛہہ سوال کرٕ بہٕ تۄہہِ، مگر سوالن منٛز آسہِ سختی۔ و مسیء فی المسألۃ، اتھ منٛز آسہِ سٮ۪ٹھاہ کڑواہٹ آسہِ، سختی آسہِ سوالن منٛز، مگر تُہۍ گٔژھزیو نہٕ ناراض۔ حضرت فرمووُکھ، سل عما بدا لک، پرٛژھ یہِ ژےٚ پرٛژھُن چھُے، پرٛژھ یہِ ژےٚ پرٛژھُن چھُے۔ أمۍ صاحبن کوٚر سوال، سٲنِس علاقس منٛز آو تُہُنٛد اکھ قاصد اکھ، تٔمۍ ہسا ووٚن کہِ پیغمبر دو جہاں صلی اللہ علیہ وسلمو کرِ، تِہنٛدِس شریعتس منٛز چھُ رمضان کٮ۪ن 30 دۄہن ہٕنٛز روزٕ تھاوُن لٲزم۔ گۄڈٕ فرمووُس، کیٛاہ یُس تۄہہِ قٲصد سوٗزمُت اوسوٕ، سُہ چھا تُہنٛدی طرفہٕ؟ حضرتو فرمووُکھ، بالکل حض، سُہ چھُ مےٚ سانی طرفہٕ اوس سُہ قاصد آمُت۔ یہِ اوس عقل مندی کہِ گۄڈٕ چھُ وٕچھُن کہِ یہِ صاحب چھا اَتہِ اَمہِ علاقہٕ پٮ۪ٹھ حُکمہٕ سان آمُت کِنہٕ کِہیٖنۍ، یا یوٗنٛہٕے چھُ آسان۔ اَتھ منٛز چھُ أزکٮ۪ن نوجوانن سٮ۪ٹھاہ سبق۔ سبق کیٛاہ چھُ؟ اکثر و بیشتر چھِ أسۍ فیس بُکس پٮ۪ٹھ، واٹس ایپس پٮ۪ٹھ، یوٗٹیوٗبن پٮ۪ٹھ کینٛہہ تِم یوٗٹیوٗبرس یا فیس بُک چلاون وٲلۍ، یِمن نہٕ دیٖنٕچ پتہ تہِ چھنہٕ کم از کم کِہیٖنۍ آسان، اور تِم چھِ حدیثُک کانٛہہ ٹُکرٕ تُلان، امہِ پتہٕ چھِ سانٮ۪ن نوجوانن گمراہ کران مختلف ناون پٮ۪ٹھ۔ انسانس پزِ حساس روزُن، پننِس علاقن معتبر علماہن سۭتۍ پزِ رٲبطہٕ کرُن کہِ اگر یہِ صاحب یہِ کتھ ونان چھُ ییٚمہِ اینگلہٕ، یہِ چھا صحیح کِنہٕ کِہیٖنۍ نہٕ، اتھ چھا دیٖنس سۭتۍ کانٛہہ واٹھ کِنہٕ۔ سمجھاوا؟ کانٛہہ تہِ ہیٚکہِ گمراہ کٔرِتھ فیس بُکس پٮ۪ٹھ۔ یہِ چھُ غٲرن نِش تہِ یہِ چیٖز اور پننہِ نِش تہِ چھُ یہِ چیٖز کہِ اتھ پٮ۪ٹھ ہیٚکہِ کانٛہہ تہِ، ییٚمِس نہٕ کُنہِ جایہِ کینٛہہ تگہِ، سُہ کھسہِ فوراً فیس بُکس پٮ۪ٹھ۔ سمجھاوا؟ اور وٕچھن وٲلۍ چھِ پتہٕ واریاہ وٕچھان آسان، اصل چیٖز وٕچھان نہٕ کینٛہہ، خراب چیٖز چھِ واریاہ وٕچھان آسان۔ فرمووُکھ، یُس تۄہہِ قاصد سوٗزمُت اوسوٕ، یہِ اوسا تُہنٛدی طرفہٕ آمُت؟ حضرت فرمووُکھ، آ، بالکل، یہِ اوس سانی طرفہٕ آمُت۔ فرمووُکھ، أمۍ قاصدن ووٚن اسہِ کہِ اسہِ پٮ۪ٹھ چھِ شریعتن لٲزم کرمٕژ 30 دۄہن ہٕنٛز روزٕ۔ گۄڈٕ کٔرِنۍ کیٛاہ سوال؟ تُہۍ چھِوا ٲخری نبی؟ فرمووُس، اہن حض، بہٕ چھُس ٲخری نبی۔ تُہۍ ؤنۍتو مےٚ، آسمان و زٔمیٖن کٔمۍ کوٚر پٲدٕ؟ پیغمبر علیہ الصلوۃ والسلام دیُت جواب، یہِ کوٚر پٲدٕ اللہ تبارک و تعالیٰ۔ یِم کُلۍ کٔٹۍ کٔمۍ بنٲے؟ فرمووُکھ، یِم بنٲے اللہ پاکن۔ یہِ زٔمیٖن کٔمۍ بِچھٲو؟ یہِ بِچھٲو اللہ پاکن۔ یِم پہاڑ کٔمۍ بنٲے؟ یہِ بنٲے اللہ پاکن۔ کیٛاہ تُہۍ چھِوا ٲخری رسول؟ آ، بہٕ چھُس ٲخری رسول۔ کیٛاہ تۄہہِ کوٚروا تٔمِس قٲصدس حُکم یہِ چیٖز کہِ پانٛژن وقتن ہٕنٛز نٮ۪ماز چھِ اَسہِ پٮ۪ٹھ فرض؟ فرمووُس، آ، مےٚ چھُ تٔمِس ووٚنمُت یہِ چیٖز کہِ یِمن منٛز کر تبلیغ کہِ پانٛژن وقتن ہٕنٛز نٮ۪ماز چھِ فرض۔ کیٛاہ یہِ چھا اللہ پاک سُنٛد حُکُم؟ بالکل حظ، یہِ چھُ اللہ پاک سُنٛد حُکُم۔ اور تٔمۍ ہسا ووٚن اَسہِ، سٲنِس مالس پٮ۪ٹھ چھِ زکوٰۃ لٲزِم تہٕ ضروٗری، 2.5%۔ کیٛاہ یہِ چھا تُہنٛدِ طرفہٕ وننہٕ آمُت؟ اہن حظ، میانہِ طرفہٕ آو وننہٕ۔ اور کیٛاہ یہِ چھا اللہ پاک سُنٛد حُکُم؟ بالکل حظ، یہِ چھُ اللہ پاک سُنٛد حُکُم۔ اور تٔمۍ ہسا فرموو، اَسہِ پٮ۪ٹھ آیہِ 30 دۄہن ہٕنٛز روزٕ فرض کرنہٕ۔ کیٛاہ یہِ چھا تُہنٛدِ طرفہٕ یہِ حُکُم تِمن؟ بالکل حظ، میانہِ طرفہٕ حُکُم۔ اَمیُک حُکُم کوٚرا اللہ پاکن؟ فرمووُس، بالکل، اَمیُک حُکُم کوٚر اللہ پاکن۔ کیٛاہ حج بیت اللہ کرُن چھا فرض، ییٚمِس انسانس توٚتس تام واتنٕچ وُسعت آسہِ؟ بالکل حظ۔ کیٛاہ تۄہہِ کوٚروٕ اَمیُک حُکُم؟ بالکل حظ۔ یہِ چھا اللہ پاک سُنٛد حُکُم؟ بالکل چھُ اللہ پاک سُنٛد حُکُم۔ اَمہِ پتن یہِ سائل ضمام ابن ثعلبہ رضی اللہ عنہ، یِم چھِ واپس نیران اور اَمہِ پتہٕ چھِ پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِس خدمتس منٛز عرض کران، یا رسول اللہ صلی اللہ علیہ وسلم، نہ کرٕ بہٕ یِمن احکامن منٛز کمی، نہ کرٕ بہٕ یِمن منٛز زیادتی۔ سمجھ آوا؟ تہٕ اَمہِ پتہٕ درٛاے۔ پیغمبر علیہ الصلوۃ والسلام فرمو، اگر یہِ صاحب اتھ پٮ۪ٹھ کاربند روٗد، اگر کٲنٛسہِ جنتی وٕچھُن تہٕ یہِ شخص وٕچھُن۔ کیٛاہ وٕچھُن؟ یہِ شخص وٕچھُن۔ بیٚیِس حدیثس منٛز فرموکھن، قد افلح ان صدق، یہِ گوٚو کامیاب اگر یہِ پننِس کلامس منٛز پٔزیور درٛاو، یعنی أمۍ یِمن کتھن پٮ۪ٹھ عمل کرنٕچ کوٗشش کٔر، یہِ گوٚو کامیاب۔ یہِ کیٛاہ گوٚو؟ کامیاب۔ گویا کہِ روزن ہٕنٛز فرضیت خٲطرٕ چھُ یہِ حدیث کٲفی۔ اور اَسہِ برونٛہہ کَنہِ چھُ بیٛاکھ حدیث، حضرت عبداللہ ابن عمر رضی اللہ عنہ بیان کران، فرماوان، پیغمبر علیہ الصلوۃ والسلام فرمو، بني الإسلام على خمس۔ اسلامٕچ بُنیاد چھِ پانٛژن چیٖزن پٮ۪ٹھ۔ شهادة أن لا إله إلا الله وأن محمدا رسول الله وإقام الصلاة وإيتاء الزكاة وصوم شهر رمضان وحج البيت إن استطاع إليه سبيلا۔ فرموکھن، شهادة أن لا إله إلا الله، کلمہ طیبہٕچ گوٲہی دِنۍ، اور محمد صلی اللہ علیہ وسلم چھُ خداے سُنٛد رسول۔ إقام الصلاة، نماز قٲیِم کرٕنۍ۔ کیٛاہ چھِ کرٕنۍ؟ نماز قٲیِم کرٕنۍ پننٮ۪ن علاقن منٛز، پننٮ۪ن مساجدن منٛز، پانہٕ تہِ پرٕنۍ، لُکھ تہِ پرناوٕنۍ، بچہِ تہِ پرناوٕنۍ۔ اور وإقام الصلاة وإيتاء الزكاة، مالس زکوٰۃ دِنۍ، مالس۔ اور وصوم شهر رمضان، اور رمضان المبارکٕچ روزٕ تھاوٕنۍ۔ رمضان المبارکٕچ، گویا کہِ یہِ چھُ اکھ ستوٗن اکھ، اکھ پِلر اکھ اسلامُک، یُس انسان نہٕ روزن ہُنٛد اہتمام کرِ کینٛہہ، گویا کہِ تٔمۍ کوٚر یہِ پِلر منہدم، ختم کوٚرُن۔ اور وۄنۍ چھُنہٕ بلڈنگ ہُنٛد دار و مدار مکمل کینٛہہ، یہِ آسہِ نہٕ پایدار کینٛہہ، یہِ ہیٚکہِ کُنہِ ساتہٕ تہِ ؤسۍ پٮ۪تھ۔ وإقام الصلاة وإيتاء الزكاة وصوم شهر رمضان وحج البيت إن استطاع إليه سبيلا، اور حج بیت اللہ کرِ اگر اللہ پاکن أمِس استطاعت عطا آسٮ۪س کٔرمٕژ۔ دوستو، رمضان المبارک چھُ یِوان، حدیثس منٛز آو، فرمووُکھ، سلسلت الشیاطین، شیطان چھُ بند یِوان کرنہٕ۔ کیٛاہ چھُ یِوان؟ زنجیرن منٛز بند یِوان کرنہٕ۔ ہاں، أکِس رٮ۪تس خٲطرٕ قید خانن منٛز بند یِوان کرنہٕ۔ سلسلت الشیاطین وغلقت ابواب جہنم، اور جہنمٕکۍ دروازٕ چھِ بند یِوان کرنہٕ، گٔے بند آز دروازٕ۔ سمجھ آوا؟ یہِ چھُ اللہ پاکن عجیب نظام بنومُت عالم برزخُک۔ عالم برزخس چھُ آسان جنتس سۭتۍ یا جہنمس سۭتۍ تعلق۔ فرموکھن، یِم دروازٕ چھِ یِتھ کٔنۍ بند یِوان کرنہٕ، یورٕ چھِ آسان جہنم چہِ لہرٕ یِوان، یہِ دروازٕ کوٚرُکھ یورٕ بند، سارے لہرٕ ویرٕ گٔے ختم۔ اور یپٲرۍ آیہِ جنتٕچ دارِ یَلہٕ ترٛاونہٕ اور جنتٕچ خوشبو چھِ یِوان۔ وسلسلت الشیاطین، شیطان چھِ بند یِوان کرنہٕ۔ وغلقت ابواب جہنم، اور جہنمٕکۍ دروازٕ چھِ بند یِوان کرنہٕ۔ وفتحت ابواب الجنہ، اور جنتٕکۍ دروازٕ چھِ یِوان یَلہٕ ترٛاونہٕ۔ اس لیے یُس یتھ ماہِ مبارکس منٛز انتقال کرِ، تٔمِس چھُنہٕ فوراً حساب و کتاب تہِ شروع گژھان کینٛہہ، تٔمِس چھُنہٕ عذاب تہِ فوراً شروع گژھان کینٛہہ۔ ممکن چھُ اللہ پاک کرِ أمِس اتھ ماہِ مبارکس منٛز گُزرُن کہِ وجہ سۭتی مغفرت۔ سمجھ آوا؟ اس لیے یہِ چھُ ماہِ مبارک، یہِ چھُ سٮ۪ٹھاہ اہمیتُک حٲمِل کہِ اللہ پاک گژھِ توفیق عطا کرُن امہِ چہِ روزٕ تھاونٕچ۔ اتھ منٛز چھُ انسان اکھ روزٕ تھاوان اور بیٚیہِ چھُ انسان تراویح پران۔ کیٛاہ چھُ پران؟ تراویح پران۔ اور تراویح منٛز چھُ بعض مرتبہ انسان قرآن کریم تہِ بوزان۔ سانٮ۪ن اسلافن ہُنٛد عجیب ماحول چھُ روٗدمُت۔ حضرت امام ابو حنیفہ رحمہ اللہ، تِمن متعلق چھُ یِوان، تِم ٲسۍ 61 قرآنِ مجیٖد اتھ ماہِ مبارکس منٛز پران۔ کِتھ کٔنۍ ٲسۍ پران؟ دۄہس ٲسۍ اکھ قرآنِ مجیٖد پران اور رٲژ منٛز ٲسۍ اکھ قرآنِ مجیٖد پران، بیاکھ ٲسۍ ترتیٖب وار، یِتھ کٔنۍ حافظ صٲب روزانہ اکھ پارٕ پران چھُ، تمہِ ترتیٖب سان ٲسۍ اکھ پارٕ پران، تِم گٔے 61 قرآنِ مجیٖد۔ سمجھ آوا؟ أکۍ رائٹرن لیوٚکھ، مصنفن لیوٚکھ کہ یہ کیسے ممکن ہو سکتا ہے کہ حضرت امام ابو حنیفہ رحمہ اللہ کرن مکمل 61 قرآنِ مجیٖد یتھ ماہِ مبارکس منٛز، شۄنٛگن کر، وۄتھن کر، بیہن کر، کھٮ۪ن کر۔ تہٕ یہِ سوال آو حضرت مولانا زکریا علیہ رحمہ سٕنٛدِس خدمتس منٛز۔ حضرت، أکۍ مصنفن چھُ یِمن الفاظن منٛز اعتراض کوٚرمُت۔ فرمووُکھ، بہٕ دِمہٕ نہٕ اتھ کٕہٕنۍ جواب، بہٕ دِمہٕ نہٕ اتھ کٕہٕنۍ جواب۔ دوٚپنس، کیازِ؟ دوٚپنس، رمضان یِیِن، تمہِ پتہٕ دِمہوس جواب۔ کیٛاہ یہِ رمضان آو، پننٮ۪ن مُریٖدیٖنن ووٚنُکھ، دوٚپنکھ، یُہُس کٔرۍزیو نہٕ کٕہٕنۍ تہِ کٲم، کھٮ۪ن چٮ۪ن سحری افطاری چھِ کرٕنۍ، مگر باقٕے کٔرۍزیو نہٕ کٕہٕنۍ کٲم، صرف کٔرۍزیو قرآنِ مجیٖدٕچ تلاوت۔ کیٛاہ کٔرۍزیو؟ قرآنِ مجیٖدٕچ تلاوت۔ تِمنٕے منٛز اوس تبلیغی جماعتُک بانی انعام الحسن صٲب، تِم آیہِ رمضان پتہٕ حضرتن ہٕنٛدِس خدمتس منٛز، فرموو، یا زکریا، اے میانہِ شیخا، میانہِ پیٖرا، مےٚ ہسا کٔر یتھ رمضانس منٛز 61 قرآنِ مجیٖد مکمل۔ کٔژ؟ بیاکھ صاحب آو حضرت محمود الحسن گنگوہی علیہ رحمہ، تِمو فرموو، حضرت، مےٚ حض کٔر یتھ رمضان المبارکس منٛز 60 قرآنِ مجیٖد مکمل۔ کیٛاہ؟ حضرت تمیم داری رحمہ اللہ رضی اللہ عنہ، یِم صحابی ٲسۍ، تِمن متعلق چھُ یِوان، تِم ٲسۍ دۄن رکعژن منٛز کوٚر تِمو مکمل قرآنِ مجیٖد۔ دۄن رکعژن منٛز کوٚرُکھ مکمل قرآنِ مجیٖد۔ اور زبیر الحسن صٲب، یُس مولانا انعام الحسن صٲب لڑکہٕ اوس، تِمو پوٚر دۄن رکعژن منٛز مکمل قرآنِ مجیٖد۔ یتھ منٛز چھِ برکات تہٕ انوارات آسان واریاہ زیادٕ۔ تُہۍ تہِ اگر کوٗشِش کٔرِو نا، یُس تۄہہِ منٛز بہتریٖن قرآن پرن وول آسہِ، اگر سُہ تہِ کوٗشِش کرِ، سُہ تہِ کرِ مکمل قرآنِ مجیٖد۔ حضرت امام بخاری علیہ رحمہ متعلق چھُ یِوان، تِم ٲسۍ تراویح منٛز ہر رکعژ منٛز 20 20 20 20 آیتہِ قرآنِ مجیٖد، قرآنِ مجیٖد چہِ 20 آیتہِ ہر رکعژ منٛز پران۔ ترتیٖب ٲس تِمو اَمہِ انداز تھٲومٕژ۔ پتہٕ ییٚمہِ ساتہٕ تراویح مکمل گژھِ ہا، تھوڑا ٲسۍ ریسٹ ہیوٗ کران، اَمہِ پتہٕ ٲسۍ 1 بجے بیٚیہِ پنٕنۍ نوافل، یتھ أسۍ تہجد ونان چھِ، سُہ ٲسۍ سٹارٹ کران اور تہجدس منٛز ٲسۍ مکمل قرآنِ مجیٖد پران۔ تَمہِ پتہٕ ٲسۍ سحری کھٮ۪وان، سحری تامَتھ ٲسۍ 10 پارٕ پران۔ اور سحری ییٚمہِ ساتہٕ مکمل کریاکھ، اَمہِ پتہٕ ٲسۍ تھوڑا آرام کران۔ سحری کیٛاہ اوس تِہُنٛد آسان؟ سحری اوس ترٛےٚ بادام ٲسۍ کھٮ۪وان، زیادٕ ٲسۍ نہٕ تِم کھٮ۪وان کینٛہہ۔ افطیاری ہُنٛد حال اوس کینٛہہ کھٔزٕر ٲسۍ کھٮ۪وان، آبہٕ دام ٲسۍ چٮ۪وان، بس أتھۍ پٮ۪ٹھ اوس افطیاری کران۔ سحری ٲسۍ ترٛےٚ بادام یا ژور بادام ٲسۍ کھٮ۪وان، بس أتھۍ پٮ۪ٹھ اوس دُہُک روزٕ آسان۔ اَمہِ پتہٕ ٲسۍ تھوڑا آرام کران 1-1.5 گھنٹہٕ، تَمہِ پتہٕ ٲسۍ پوٗرٕ دۄہس قرآنِ مجیٖد پران، شام تام ٲسۍ مکمل قرآنِ مجیٖد پران۔ یُس سانٮ۪ن اسلافن ہُنٛد قرآنِ مجیٖدس سۭتۍ شغف روٗدمُت۔ قرآنِ مجیٖدس چھُ رمضانس سۭتۍ خاص تعلق۔ شهر رمضان الذي أنزل فيه القرآن۔ یہِ چھُ ییٚتھۍ ماہِ مبارکس منٛز یہِ قرآنِ مجیٖد نٲزِل آمُت کرنہٕ۔ پیغمبر علیہ الصلوۃ والسلام تہِ ٲسۍ اتھ رمضانس منٛز قرآنِ شریٖفس دور کران، ییٚمہِ ساتہٕ وصالُک وقت اوس، وصالُک ؤری اوس، تمہِ وقتہٕ کوٚرُکھ حضرت جبریلس سۭتۍ دۄیہِ پھِرِ دور اتھ قرآنِ مجیٖدس۔ اور حدیث پاکس منٛز فرمووُکھ، الصيام والقرآن يشفعان للعبد۔ فرمووُکھ، قرآنِ مجیٖد تہٕ ماہِ مبارک کرِ انسانس سفٲرِش۔ کیٛاہ کرٮ۪س؟ سفٲرِش۔ قرآن ونٮ۪س، پروردگارا، راتس اوس أمِس آرام کرُن، مگر چونکہ أمۍ پوٚر نوافل تہِ، تہجد تہِ پوٚرُن، پتہٕ روٗد قیامس منٛز کھڑا، اور یِہوٚے کوٗشِش چھِ آسان کہِ تلاوت گژھِ زیادٕ سے زیادٕ قرآنِ مجیٖدٕچ گژھٕنۍ۔ اور رمضان ونٮ۪س کہِ ماہِ مبارک ونٮ۪س کہِ رمضان کٮ۪ن گرمی موسمس منٛز یہِ روزدر روزان، پروردگارس منٛز شفاعت کر أمۍ سٕنٛدِس حقس منٛز قبوٗل۔ ماہِ مبارک چھُ اکھ اکھ سیکنڈ سٮ۪ٹھاہ قۭمتی، اکھ اکھ منٹ چھُ سٮ۪ٹھاہ قۭمتی آسان۔ اور ییٚتھۍ ماہِ مبارکس منٛز چھِ اکثر و بیشتر سٲنۍ حضرات زکوٰۃ ادا کران۔ زکوٰۃ چھُ اہم مسلہٕ شریعتس منٛز۔ یِہوٚے ضمام ابن ثعلبہ رضی اللہ عنہ، أمۍ سٕنٛدٮ۪ن سوالن منٛز اوس یہِ سوال تہِ کہِ کیٛاہ اللہ پاکن کریا سٲنِس مالس پٮ۪ٹھ زکوٰۃ لٲزِم؟ فرمووُس، آ، بالکل، اللہ پاکن کٔر تُہنٛدِس مالس پٮ۪ٹھ زکوٰۃ لٲزِم۔ کیٛاہ یہِ چھا اللہ پاک سُنٛد حُکم؟ بالکل آ، سُہ چھُ اللہ پاک سُنٛد حُکم۔ قرآنِ کریٖمٕچ آیتِ کریٖمہ کٔر مےٚ تۄہہِ برونٛہہ کَنہِ تلاوت۔ یہِ چھِ 10مہِ پارِ منٛز سورہ توبہس منٛز یہِ آیتِ کریٖمہ آمٕژ، ومنهم من عاهد الله لئن آتانا من فضله لنصدقن ولنكونن من الصالحين۔ فرمووُکھ، واریاہ چھِ لوٗکن منٛز تِم افراد یِم اللہ پاکس سۭتۍ عہد و پیمان کران چھِ۔ چھُنہ انسانس چھُ اکھ فطری جذبہ۔ ثعلبہ بن حاطب، یہِ آو خدمتس منٛز، یا رسول اللہ صلی اللہ علیہ وسلم، بہٕ حض چھُس سٮ۪ٹھاہ سفید پوش۔ سفید پوش چھُنہ سمجھان، غریٖب چھُس واریاہ زیادٕ، نہ حض گُزارا چھُم نہٕ کینٛہہ، گُزارا چھُم نہٕ کینٛہہ۔ تُہۍ پٔکِو برونٛہہ پہن، تھوڑا گژھِ یِمن آسٲنی، پٔکِو برونٛہہ پہن، شاباش۔ یہِ آو خدمتس منٛز، بہٕ حض چھُس سفید پوش واریاہ زیادٕ، اس لیے مےٚ خٲطرٕ کٔرۍتو درخواست اللہ پاکس، دعا کٔرۍتو، بہٕ گژھٕ ہا مالدار بنُن۔ نہ حض، بہٕ خرچاوٕ ہا ہوٗت تہٕ یوٗت، وطن چھکراوٕ ہا رۄپیہِ۔ پیغمبر علیہ الصلوۃ والسلام فرموو أمِس صحابیَس، فرمووُس، یتھ حالتس منٛز ژٕ چھُکھ، ژٕ چھُکھ ٹھیٖک، ژٕ مہ کر مالدٲری ہٕنٛز طلب کینٛہہ۔ فرمووُس، نہ حض، مےٚ چھُنہٕ گُزارا سپدان گرس منٛز کینٛہہ، گرٕ واجیٚنۍ چھِ، شُرۍ چھِ، سٮ۪ٹھاہ پریشان حض چھُ، مُفلِس چھُ سٮ۪ٹھاہ پریشان تہِ آسان کُنہِ وِزِ۔ درخواست ہٮ۪تھ آو یہِ۔ امہِ پتہٕ ترٛٮ۪ن دۄہن آو مسلسل یہِ درخواست ہٮ۪تھ۔ پیغمبر علیہ الصلوۃ والسلام کوٚر یِمن خٲطرٕ دعا، پنُن دستِ مبارک تُلِکھ تھوٚد، حضرت ہُنٛد دعا کرُن، مالس گٔے برکت۔ زبردست گٔے مالس برکت۔ اوٚتام اوس یہِ سارے نماز پران مسجد پاکس منٛز، مسجد نبویس منٛز، وۄنۍ ترٲوٕن اکھ اکھ نماز، اور امہِ پتہٕ گوٚو جمعہ تہِ أمۍ سٕنٛزِ زندگی منٛز رخصت۔ حضرت رسول صٲب پرٛوژھ یِمن صحابین، فلاں صحابی ییٚمِس خٲطرٕ مےٚ سُہ دعا کریاو، سُہ کتہِ چھُ؟ فرمووُس، تٔمِس حض گوٚو مال واریاہ زیادٕ، تٔمِس ویپن جاے گٔے نہٕ تٔمِس یتھ مدیٖنس منٛز کینٛہہ، سُہ گوٚو دوٗر جنگلس منٛز۔ فرمووُس، سُہ گوٚو ہلاک، ہاے افسوس تٔمِس خٲطرٕ، سُہ گوٚو ہلاک۔ تٔمۍ سٕنٛزِ زندگی منٛز گوٚو نمازن چھُٹی، جمعہس چھُٹی، دیٖنس چھُٹی۔ بس گوٚو یہِ أکِس علاقس منٛز۔ امہِ پتہٕ زکاتُک حُکم ییٚمہِ ساتہٕ آو، پیغمبر علیہ الصلوۃ والسلام ٲسۍ زکات وصوٗل کرنہٕ خٲطرٕ افراد متعین کٔرمٕتۍ۔ یتھ علاقس منٛز چھُ گژھُن، زکات چھُ وصوٗل انٕنۍ کٔرِتھ، یتھ علاقس منٛز چھُ گژھُن، زکات چھُ وصوٗل انٕنۍ کٔرِتھ۔ اتھ علاقس منٛز تہِ سوٗزُکھ أمۍ اکھ زٕ صحابی۔ ییٚمہِ ساتہٕ أمِس ثعلبہ بن حاطب، أمِس نِش وٲتۍ یِم افراد، یِم صحابی زٕ، یِمو دوٚپُکھ، زکاتُک حُکم آو، تُہۍ چھِو پننِس مالس زکات دِنۍ۔ أمۍ دِژ ڈیکس ژٔنٛڈ یِتھ کٔنۍ۔ دوٚپُن، ہے افسوس، یہِ چھا زکات کِنہٕ یہِ چھُ ٹیکس؟ کیٛاہ چھُ؟ اکھ گوٚو ٹیکس، بیٛاکھ گوٚو زکات۔ گورنمنٹ چھُ تۄہہِ نِش ٹیکس وصوٗل کران، زکات چھُنہٕ وصوٗل کران تۄہہِ نِش کینٛہہ۔ یہِ چھُ ٹیکس۔ کیٛاہ چھُ؟ ٹیکس۔ یہِ چھُ چیٚٹۍ اکھ، کٲشِر پٲٹھۍ وَنو، یہِ چھُ چیٚٹۍ۔ میون مال، میٲنۍ محنت، چھُنہ؟ ییٚلہِ انسان مالدار بنان چھُ، پتہٕ چھُ دپان، سُہ چھُ، مےٚ چھُ دٮ۪ماغ لگومُت، مےٚ چھُ محنت کٔرمٕژ، دۄہ راتھ اکُے کوٚرمُت۔ یہِ چھُنہٕ وٕچھان کہِ مسبب الاسباب کُس چھُ۔ اگر تتھ منٛز بڑوتری ہُنٛد سبب ترٛایہِ اللہ پاک، تیٚلہِ بڑِ مال، تیٚلہِ بنہِ جایداد، بنہِ تیٚلہِ۔ ییٚلہِ نہٕ یژھِ تہٕ تیٚلہِ بنہِ نہٕ کِہیٖنۍ۔ انسان کٔرتن لاکھ کوٗشش، دۄہ راتھ کٔرتن محنت۔ دوٚپُس، یہِ چھِ چیٚٹۍ اکھ۔ کیٛاہ چھِ؟ چیٚٹۍ۔ یِم صحابی گٔے برونٛہہ، یِمن اوس وصوٗل کرُن مال۔ امہِ پتہٕ آے أمِس، أمۍ دوٚپُکھ، بہٕ سونٛچہٕ فی الحال، مےٚ اگر سمجھ آو، عقلہِ منٛز آو یہِ فلسفہٕ تُہُنٛد، تیٚلہِ تُہۍ اورٕ یِیِو واپس تہٕ امہِ پتہٕ دِمہٕ بہٕ زکات۔ یِم آے اورٕ واپس، أمِس اوس نہٕ توٚتام سمجھا ومجھا آمُت۔ مالدارس چھُ کُنہِ ساتہٕ پردٕ تہِ بیٚہان کتھ پٮ۪ٹھ؟ یتھ کھوپرِ پٮ۪ٹھ۔ امہِ پتہٕ ییٚمہِ ساتہٕ یِم واپس آے، دوٚپُس، کیٛاہ سوٗنٛچُتھ ژےٚ؟ دوٚپُس، گٔژھِو، بہٕ واتناو پانے توٗرۍ۔ یِم ییٚمہِ ساتہٕ واپس آے، امہِ برونٛہہ کہِ یِم صحابی زٕ کرن سورُے واقعہ بیان پیغمبر علیہ الصلوۃ والسلامن برونٛہہ کن، حضرت نبی اکرم صلی اللہ علیہ وسلم کوٚر امہِ برونٛہہ یہِ واقعہ بیان یورے، چونکہ توٚتام ٲسۍ حضرت جبریل امین علیہ الصلوۃ والسلام آمٕتۍ۔ ومنهم من عاهد الله لئن آتانا من فضله لنصدقن ولنكونن من الصالحين۔ تتھ منٛز آو یہِ وننہٕ کہِ لوٗکن منٛز چھِ کینٛہہ لوٗکھ یِم عہد و پیمان کران چھِ پروردگارس سۭتۍ، اگر اللہ پاکن ہوٗت تہٕ یوٗت سوٗز آسن، أسۍ کرو خیرات، ٹرسٹن تہِ دِمو، دارالعلومن دِمو، غریٖبس، مسکیٖنس، فقیٖر محتاجن دِمو۔ مگر ییٚلہِ اللہ پاک تِمن مال عطا کران چھُ، فلما آتاهم من فضله بخلوا، پتہٕ چھِ بُخل کران۔ کیٛاہ چھِ کران؟ بُخل کران۔ یہِ آو یہِ، یُس یہِ زکاتُک انکار کریاو، أمِس ووٚن لوٗکو، دوٚپُس، ہتو، خداین کوٚر یا ژےٚ رحم، پیغمبر علیہ الصلوۃ والسلام ٲسۍ یِم سوٗزمٕتۍ صحابی زِ ژےٚ کوٚرُتھ زکات نِش انکار، ژےٚ کیٛاہ بنیووُے؟ وۄنۍ آو یہِ لُکہٕ منٛدچھِ پیغمبر علیہ الصلوۃ والسلام نِش۔ چھُنہ یِوان پتہٕ انسان، ییٚلہِ لُکن پتہ لگان چھُ، مالدار آسنہٕ باوجوٗد تہِ دُتکٲرۍ یِم، فقیٖر تہٕ محتاج، یہِ آو وۄنۍ۔ پیغمبر علیہ الصلوۃ والسلام کوٚرُس، دوٚپُس، وۄنۍ کوٚر مےٚ اللہ پاکن منع تُہُنٛد مال وصوٗل کرنہٕ نِش۔ گوٚو واپس۔ امہِ پتہٕ آو یہِ خلافت صدیقیس منٛز، یعنی ییٚمہِ ساتہٕ خلافتس پٮ۪ٹھ ماموٗر آسہِ حضرت صدیق اکبر رضی اللہ عنہ، یہِ آیو پنُن مال ہٮ۪تھ۔ حضرت فرمووُکھ، ییٚلہِ نہٕ حضرت تُہُنٛد مال وصوٗل کوٚر کینٛہہ، بہٕ ہٮ۪کہٕ نہٕ تُہُنٛد مال وصوٗل کٔرِتھ۔ امہِ پتہٕ آو حضرت عمر فاروق رضی دورِ خلافتس منٛز، تتھ منٛز تہِ آو نہٕ یہِ وصوٗل مال کرنہٕ۔ پتہٕ حضرت عثمان غنی رضی اللہ عنہ دورِ خلافتس منٛز گوٚو أمِس انتقال، گویا کہِ أمۍ سُنٛد مال لوٚگ نہٕ کُنہِ۔ سمجھ آوا؟ اور مالس متعلق چھُ انسانس حساس روزُن، حساس روزُن۔ فتکوی بها جباہہم وجنوبہم وظہورہم، ھذا ما کنزتم لانفسکم۔ انسان مال عطا کوٚرمُت، ژےٚ دِتُن سا زکاتا وکاتا کینٛہہ، آز دِتُے اللہ پاکن امہِ طور یہِ سزا۔ اس لیے ایمان وٲلِس پزِ پننِس مالس مکمل طور پر زکوٰۃ دِنۍ۔ اور زکوٰۃ کہِ اہمیت خٲطرٕ چھُ یہِ کٲفی کہِ پیغمبر علیہ الصلوۃ والسلام وصال، ییٚمہِ ساتہٕ وصالُک وقت گوٚو، ییٚمہِ دُنیا منٛز رحلت کوٚرُکھ، اور امہِ پتن حضرت عمر فاروق رضی اللہ عنہ، تِمن گٔے ہوش و حواسٕے ختم اور تلوار ہٮ۪تھ گٔے کھڑا، دوٚپُکھ، یُس وَنہِ من مات محمد، یُس وَنہِ کہِ پیغمبر علیہ الصلوۃ والسلام انتقال گوٚو، بہٕ تُلہٕ تٔمِس گردنٕے تھوٚد۔ سمجھ آوا؟ یہِ کِتھ کٔنۍ گٔے مُمکِن کہِ پیغمبر علیہ الصلوۃ والسلام کرن وصال؟ یِم گٔے کینٛژس وقتس خٲطرٕ واپس یِن۔ سمجھ آوا؟ اور کتابن منٛز چھُ یِوان کہِ زبردست جلال اوس اور ٲسس منٛز آسہٕ تِم عجیب، ییٚمہِ ساتہٕ جہل وِزِ تِم، اس کو کہتے ہیں جھاگ کہتے ہیں، سُہ عجیب کیفیت ٲسن۔ اور امہِ پتن حضرت ابابکر صدیق رضی اللہ عنہ گٔے حجرس منٛز، حجرہ عائشہ ہس منٛز، اتہِ ٲسۍ تشریف فرما پیغمبر علیہ الصلوۃ والسلام، یُس وصال اوسُکھ کوٚرمُت، اور تُلِکھ یِہِنٛدۍ دستِ مبارک، پتہٕ دیُتہکھ بوسہٕ، فرموہکھ اور خطاب کوٚرہکھ کہِ پیغمبر علیہ الصلوۃ والسلام، تُہۍ گٔیوٕ اللہ پاکس سۭتۍ ملاقات خٲطرٕ، أسۍ ترٛٲیوٕ تُہۍ تنے تنہا۔ امہِ پتہٕ آیہِ حجرٕ منٛز واپس، پتہٕ دیُتُکھ اکھ بلیغ خطبہٕ، فرمووُکھ، اور اکھ قرآن کریمٕچ آیت کریمہ کٔرٕکھ تلاوت، محمد رسول اللہ قد خلت من قبلہ الرسل۔ ییٚمہِ ساتہٕ یہِ آیت کریمہ بوٗز حضرت عمر فاروقن، حضرت عمر فاروق چھُ فرماوان، زن تہِ بوٗز مےٚ گۄڈٕنِکہِ پھِرِ یہِ آیت کریمہ، حالانکہ امہِ برونٛہہ اوس مےٚ بوٗزمُت یہِ، دھڑم سے گر گئے۔ سمجھ آوا؟ امہِ پتہٕ روٗدُکھ نہٕ ہوش ووش کینٛہہ۔ ییٚلہِ ہوش آو اور امہِ پتہٕ تتھ زمانس منٛز گٔے پتہٕ واریاہ لوٗکھ تِم کھڑا یِمو زکاتس انکار کوٚر۔ جھوٹے نبی گٔے پٲدٕ، مسیلمہ کذاب گوٚو، اسود عنسی گوٚو، صبا خاتون گٔے پٲدٕ اور مرتد گٔے واریاہ لوٗکھ۔ تہٕ واریاہو لوٗکو کوٚر زکوٰۃ دِنہٕ نِش انکار۔ حضرت ابابکر صدیق رضی اللہ عنہ، تِمن فرمو، حضرت عمر فاروقن فرمو، اگر لُکھ زکوٰۃ دِن نہٕ فی الحال کینٛہہ، اتھ مسلس چھیڑو نہٕ کینٛہہ، باقٕے مسلن کرو زد و کوب کرو، تِمن کرو کُنہِ حدس تام گرفت۔ فرموس، نہ، پیغمبر علیہ الصلوۃ والسلام ہٕنٛدِس زمانس منٛز یُس شخص ژھاوجہِ سۭتۍ یا تیٖرِ سۭتۍ یا گُرِ سۭتۍ تتھ سۭتۍ رز تہِ دِوان اوس، اگر تتھ رزِ تہِ انکار کرِ، بہٕ کرٕ تٔمِس خلاف جہاد۔ کیٛاہ کرٕ؟ معلوم سپدیو، اگر اسلامی حکومت آسہِ، اگر نہٕ زکوٰۃ دِن لوٗکھ، تِمن یی زور و زبردستی تِہنٛز یہِ زکوٰۃ وصوٗل کرنہٕ۔ تہٕ لہذا اسہِ پزِ پننِس مالس مکمل طور پر زکوٰۃ دِنۍ۔ زکوٰۃ خٲطرٕ چھُ اکھ اصوٗل سمجھُن، زکوٰۃ خٲطرٕ چھُنہٕ ماہِ مبارکٕے ضروٗری کینٛہہ۔ زکوٰۃ چھِ تمہِ وِزِ انسانس پٮ۪ٹھ لٲزم سپدان، ییٚمہِ ساتہٕ انسان مالدار سپدیو۔ زٕ چیٖز چھِنہٕ انسان سٕنٛدِس اختیارس منٛز کینٛہہ۔ اکھ گوٚو انسان ییٚمہِ ساتہٕ مالدار آسہِ نہٕ کینٛہہ، ییٚمہِ ساتہٕ مالدار سپدیو، یہِ چھُنہٕ اختیٲری کینٛہہ، یہِ چھُ غیر اختیٲری۔ بیٚیہِ گوٚو ییٚمہِ ساتہٕ بچہِ نابالغ اوس، اچانک سپدیو بالغ۔ سمجھ آوا؟ تہٕ یِتھَے کٔنۍ چھُ مالدار ییٚمہِ ساتہٕ بنہِ، یہِ چھُ غیر اختیٲری۔ امِچ سچویشن چھِ یِہوٚے چیٖز کہِ اکھ انسان اوس اوٚتام سٹوڈنٹ، أمِس ٲسۍ گرِکۍ وقتاً فوقتاً پونٛسہٕ دِوان، اچانک مِلیو أمِس جاب، مِلیو سا، یا أمۍ لوگ لۄکُٹ مۄکُٹ تجارت کرُن، أمِس نِش گٔے روزانہ مہینے کے اعتبار سے گٔے أمِس 10-10 ساس جمع، اور اکھ وقت ووت أمِس نِش وٲتۍ 45,000 رۄپیہِ۔ سمجھو کہِ یہِ چھُ صاحبِ نصاب، أمِس انسانس پٮ۪ٹھ سپدے زکوٰۃ لٲزم تہٕ ضروٗری۔ سوال چھُ، یہِ نصاب کتہِ اوٚنوٕ تۄہہِ؟ جواب چھُس یہِ چیٖز کہِ ییٚمِس انسانس نِش 200 درہم چٲنٛدۍ آسہِ۔ کیٛاہ آسہِ؟ 200 درہم چٲنٛدۍ۔ درہم ہُنٛد تصور چھُنہٕ آز کینٛہہ، آز چھُ گرامن ہُنٛد تصور۔ ییٚمِس انسانس نِش 612 گرام چٲنٛدۍ آسہِ اور تمیُک ویلیو چھُ مارکیٹس منٛز معلوٗم کرُن کہِ یہِ 612 گرام چٲنٛدۍ کۭتِس یِن مٔلۍ، کہِ ییٖتِس یہِ مٔلۍ یِن، کم و بیش یِہوٚے 45، 46، 47 ساس رۄپیہِ آسہِ تقریٖباً اَتھ قۭمَتھ آز۔ ییٚمِس اِنسانَس نِش 46,000 یا 47,000 یا 45,000 رۄپیہِ آے، سُہ سپدیو صاحبِ نصاب۔ وۄنۍ وَنہِ أمِس شریعت، دَپٮ۪س، أتھی نہٕ زکوٰۃ دِ اَتھ کینٛہہ، بلکہِ ییٚتہِ پٮ۪ٹھ ماہِ مُبارکَس منٛز، آز ماہِ مارچَس منٛز سپدیو یہِ صاحبِ نصاب، ییٚلہِ دُبارٕ ماہِ مارچ یِیہِ، امہِ پتہٕ وٕچھِ پننِس مالس، کرِ یہِ کاؤنٹ امہِ اعتبار کہِ میون مال چھا 45، 46، 47 ساس یا 48 ساس یا 50 ساس رۄپیہِ، پتہٕ دِیہِ 50 ساس رۄپیہِ حساب زکوٰۃ۔ زکوٰۃ کوتاہ چھُ دیُن؟ زکوٰۃ چھُ دیُن 2.5%، ہتس چھِ 2500 رۄپیہِ دِنۍ۔ واریاہ مختصر۔ باقٕے چھُ گُرٮ۪ن کۭژاہ زکوٰۃ چھِ، گٲون کۭژاہ زکوٰۃ چھِ، ژھاوجٮ۪ن کۭژاہ زکوٰۃ چھِ، تیرٮ۪ن کۭژاہ زکوٰۃ چھِ، یِم پرٛژھو مستند علماء کرامنٕے۔ اگر یِم سچویشنہٕ پٲدٕ گژھن کُنہِ ساتہٕ، حالانکہ گٲون ہُنٛد مسلہٕ چھُنہٕ وٕنکیٚس کھڑا گژھان۔ کس نِش آسن 30 گٲو؟ ییٚمِس نِش 30 گٲو آسن، تٔمِس چھُ اکہِ ؤریُک ووٚژھ پٮ۪وان زکوٰتس منٛز دیُن۔ ییٚمِس نِش 40 گٲو آسن، تٔمِس چھُ 2 ؤرین ہُنٛد ووٚژھ پٮ۪وان زکوٰتس منٛز دیُن۔ ییٚمِس نِش 40 ژھاوٕلۍ آسن، تٔمِس چھُ پٮ۪وان اکھ ژھاوُل دیُن۔ ییٚمِس نِش 120 ژھاوٕلۍ یِن، تٔمِس پٮ۪ن پتہٕ زٕ ژھاوٕلۍ دِنۍ۔ امہِ اعتبار اوٗنٹن ہُنٛد، پانٛژھ اوٗنٹ آسنس تہٕ اکھ اوٗنٹ چھُ شیٚیِمِس پٮ۪ٹھ چھُس اکھ اوٗنٹ دیُن، یِتھَے کٔنٮ۪تھ۔ یِم مسٲیِل چھِنہٕ اَسہِ کھڑا گژھان کینٛہہ۔ البتہ یِم مسٲیِل چھِ واریاہ حساس آسان، پرٛژھٕنۍ پزن علماء کرامن۔ پننِس مالس کرو مکمل طور پر کاؤنٹ کرہور اور امہِ پتہٕ وٕچھو کہِ اگر یہِ زکوٰۃ کِس نصابس ووتمُت چھُ تہٕ مکمل طور پر دِمو انشاءاللہ زکوٰۃ۔ ٹھیٖک چھا انشاءاللہ؟ ورنہ یہِ مال چھُ پتہٕ دُنیاہس منٛز تہِ وبال بنان اور آخرتس منٛز تہِ چھُ وبال بنان۔ اللہ تعالیٰ دِیِن وننہٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرُن توفیق۔ اگر بیٚیہِ کانٛہہ جمعہ میلیو ییٚتہِ، بیٚیہِ کرو تفصیٖل عرض انشاءاللہ۔ ورنہ یِم چیٖز تھٲیِو تُہۍ موٚٹۍ موٚٹۍ چیٖز یاد۔ اگر